السلام علیکم ورحمۃ اللہ۔ اللہ تعالیٰ تھٲینو سلامت۔ حضرت شمس فقیٖر علیہ رحمہ فرماوان کہِ فنا سپدکھ فنا فٲنی، بقا باللہ چھُ رُبٲنی، تہِ گوٚو وٲصِل یزدانے، بہٕ کینٛہہ نے کس ونے پانے۔ آغاز کرو امی شعرٕ سۭتۍ۔ مےٚ اوس کینٛہہ دۄہ برونٛہہ ووٚنمُت کہِ بہٕ وَنہٕ فنا کیٛاہ گوٚو، بقا کیٛاہ گوٚو، لیکن بہٕ چھُس نہٕ کانٛہہ عٲلِم کینٛہہ۔ کینٛژھا یِم مرشدِ کٲمِلو چھُ عطا کوٚرمُت، تھوڑا بہت یہِ تِمو زان چھِ کٔرمٕژ، اَمی منٛز وَنہٕ بہٕ کینٛہہ رژھا۔ انشاءاللہ باقٕے چھُس نہٕ بہٕ کانٛہہ عٲلِم کینٛہہ۔ گۄڈٕنیتھٕے کوٚر مےٚ شعر عرض کہِ فنا سپدکھ فنا فٲنی، بقا باللہ چھُ رُبٲنی۔ شمس صٲب فرماوان، اتھ شعرس منٛز آو فنا تہِ تہٕ بقا تہِ، لیکن یِمن یہِ سمجھ ترِ۔ بہرحال، أسۍ پکو شمس صٲبنِسٕے شعرس پتہٕ پتہٕ۔ لغوی اعتبار اگر أسۍ وٕچھو، فنا تہٕ بقا یِم چھِ پانہٕ ؤنۍ ضد۔ فنا چھِ بقاہٕچ ضد اور بقا چھِ فناہٕچ ضد۔ فنہُک مفہوٗمٕے گوٚو زٲیِل، یعنی کہِ ختم گژھُن، اور بقا، امیُک مفہوٗم گوٚو دوام، یعنی کہِ باقی روزُن۔ کل من علیہا فان ویبقی وجہ ربک ذو الجلال والاکرام۔ اتھ منٛز تہِ آو فنا تہِ تہٕ بقا تہِ، مگر یہِ گژھِ نا فکرِ انسانس ترُن، کِتھ کٔنۍ آو۔ بہرحال، فنا کیٛاہ گوٚو؟ فنا گوٚو کیٛاہ؟ اصطلاح صوفیہن منٛز اگر أسۍ وٕچھو، فنا کیٛاہ گوٚو؟ سُہ گوٚو خداے تعالیٰ سٕنٛدِ ذات و صفات کہِ غلبہ شہوٗد کہِ وجہ سۭتۍ اپنی ذات و صفات سے جدا ہونے کو فنا کہتے ہیں۔ ییٚلہِ اکھ شخص خداے تعالیٰ سٕنٛدِ ذات و صفاتس منٛز محو گژھِ، ہاں؟ ییٚلہِ خداے تعالیٰ سٕنٛدِ ذات و صفاتٕچ لایٹ أمۍ سٕنٛدِس دِلس منٛز وسہِ، ییٚلہِ اتھ منٛز محو گژھِ، أمِس چھنہٕ پتہٕ پتہٕے روزان میٲنۍ ذات کیٛاہ چھِ، صفات کیٛاہ چھِ۔ اتھ چھِ ونان فنا۔ یعنی أمِس چھنہٕ خبرٕے روزان کہِ میٲنۍ ذات چھےٚ کیٛاہ اور میون صفات کیٛاہ چھِ۔ اپنی ذات و صفات سے جدا ہونا، اتھ چھِ ونان فنا۔ بہرحال، فناہس چھِ قٕسم، میانیو عزیٖزو، یِم تُہۍ سمجھو، فنا چھُ اکی طریٖقُک، فناہس چھُ قٕسم۔ اگر أسۍ وٕچھو فنا، یہِ تہِ چھُ فنہٕے۔ وٕچھِو، اکھ یہِ ہسا یہِ قٕسم کرٕ بہٕ فناہس بیان۔ اکھ فنا گوٚو، اللہ تعالیٰ ہن چھِ سٲنِس وجوٗدس منٛز واریاہ روح تھٲومٕتۍ۔ یہِ گٔژھِو بوٗزِتھ، اَکُے روح چھُنہٕ سٲنِس وجوٗدس منٛز کینٛہہ، واریاہ روح چھِ سٲنِس وجوٗدس منٛز۔ پانٛژھ روح چھِ سٲنِس سیٖنس منٛز، اور اکھ روح چھُ سانہِ عقلہِ منٛز، اور اکھ گوٚو سون لطیفہ نفس۔ اور یِمن سارنٕے روحن چھِ پتہٕ تہِ، برونٛہہ تہِ، دٔچھِنۍ تہِ، کھووُرۍ تہِ شیطٲنی جال بِچھٲیِتھ۔ اور یہِ چھُ اَسہِ خٲطرٕ امتحان۔ یِم شیطٲنی جال چھِ یِمن روحن ژٹٕنۍ، اور یِمن روحن تام چھُ خداے سُنٛد نوٗر واتناوُن۔ روحو وُچھ خداے سُنٛد نوٗر، روح گژھن بیدار۔ یِم گژھن روح بیدار، میانیو عزیٖزو۔ اور اتھ سۭتۍ سۭتۍ چھِ خداین سٲنِس سیٖنس منٛز ژور جانور تہِ تھٲومٕتۍ بسٲیِتھ، یِم زن یِمن مخلوٗقن سۭتۍ، سیٖنہٕ کٮ۪ن مخلوٗقن سۭتۍ واٹھ چھِ تھٲیِتھ، جُڑِتھ چھِ۔ اور یِمن ژورن جانورن ہٕنٛز، بہٕ چھُس نہٕ یہِ ہنٛگہٕ تہٕ منٛگہٕ ونان کینٛہہ، یِمن ژورن جانورن یِم زن سٲنِس سیٖنس منٛز بنٛد چھِ، چھُپِتھ چھِ، یِہٕنٛز ذِکر چھِ قرآنِ مجیدس منٛز حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد واقعہ درج۔ اور خداین کٔرۍ یِہنٛدِ سیٖنہٕ منٛز یِم ژور جانور نٮ۪بر اور یِم کٔڑِکھ، یِم یہِ ہسا یہِ کٔرِکھ پاک تہٕ صاف۔ اتھ منٛز چھُ یِوان گۄڈٕنیُکُے مور، بیٛاکھ گوٚو کوتُر، بیٛاکھ گوٚو کاو، بیٛاکھ گوٚو کۄکُر۔ لیکن یُس کۄکُر چھُ، یہِ چھُ سٲنِس لطیفہ دِل اتھ سۭتۍ گٔنٛڈِتھ تھوٚومُت خۄدایَن۔ اَمی چھُ یُس کۄکُر چھُ، أمِس منٛز چھِ شہوت زیادٕ۔ یُس یہِ کۄکُر چھُ، یہِ چھُ سٲنِس دِلس منٛز شہوت ترٛاوان زیادٕ، میانیو عزیٖزو۔ ییٚلہِ مُرشِدِ کٲمِل سٕنٛز نظر یُس یہِ کۄکُر چھُ، أمِس پٮ۪ٹھ چھِ پٮ۪وان، فقیٖرِ خۄدا ییٚلہِ نظر چھُ ترٛاوان أمِس کۄکرَس پٮ۪ٹھ، أمِس چھِ ژھٮ۪نان گردن۔ اور ییٚلہِ أمِس گردن ژھیٚنۍ، أمِس چھُ بنان مرغِ بسمل۔ امیر خسرو علیہ رحمہ، یِہُنٛد شعر پیوٚو مےٚ یاد، یِم فرماوان کہِ نمی دانم چہ منزل بود، شبے جانے کہ من بودم۔ بہر سو رقصِ بسمل بود، شبے جانے کہ من بودم۔ ییٚلہِ أمِس، یُس یہِ کۄکُر چھُ، مرشدِ کٲمِل سٕنٛزو، ییٚلہِ أمِس مرشدِ کٲمِل سٕنٛز نظر پیٚیہِ، أمِس ژھیٚنۍ گردن، أمِس بنیو مرغِ بسمل۔ مرغِ بسمل مطلب، یہِ چھُ وۄنۍ جوش ماران، یہِ چھُ وۄٹہٕ تُلان، ییٚلہِ أمِس گردن ژھیٚنۍ۔ ہاں؟ یِتھ کٔنۍ تایہِ منٛز گُرُن چھُ کران، یِتھَے پٲٹھۍ چھُ یہِ کران وۄنۍ یہِ مرغِ بسمل۔ أمِس ژھیٚنۍ گردن، یہِ چھُ وۄٹہٕ تُلان، یہِ چھُ تڑپان۔ وۄنۍ کیٛاہ چھُ یہِ کۄکُر کران کٲم؟ أمِس منٛز چھِ گژھان اکھ آرزوٗ محبتٕچ، خٲہِش گژھان محبتٕچ۔ اوٚتام اوس، وۄنۍ ژھیٚنۍ أمِس نوٗرٕ سۭتۍ گردن، نوٗرٕ سۭتۍ ژھیٚنۍ أمِس وۄنۍ گردن۔ لیکن نوٗرٕ سۭتۍ گردن ژھٮ۪ننہٕ برٛونٛہہ کیٛاہ اوس یہِ کران کٲم؟ یہِ اوس دِلس منٛز شہوت ترٛاوان۔ لیکن وۄنۍ ژھیٚنۍ أمِس گردن نوٗرٕ سۭتۍ۔ مرشدِ کٲملن ژٔٹ أمِس وۄنۍ گردن۔ وۄنۍ بنیو یہِ مرغِ بسمل۔ وۄنۍ چھُ یہِ کران کٲم، وۄنۍ چھُ یہِ ترٛاوان سٲنِس دِلس منٛز چاہت خۄدایہِ سٕنٛز۔ اتھ چھِ ونان اکھ فنا۔ یِتھے کٔنۍ چھِ یِم ژور جانور، یِمن ژوروٕنی جانورن، مور چھُ، أمۍ سٕنٛز خصلت چھِ اَسہِ منٛز حسد، کینہٕ، بغض، غمنڈ، تکبر۔ ہاں؟ کیازِ مورس چھُ تکبر پانس، مگر ییٚلہِ أمِس زنٛگن کُن نظر چھِ پٮ۪وان، أمِس چھُ دِل پٮ۪وان ؤسِتھ، أمِس چھُ جگر دزان، کیازِ أمِس چھُ زنٛگن زہر باد۔ یہِ تہِ چھُ اکھ فلسفہ اکھ، یہِ تہِ چھُ اکھ ٹاپک اکھ، لیکن یہِ چھُنہٕ مےٚ وَنُن کینٛہہ۔ بہرحال میانیو عزیزو، یہِ تہِ گوٚو فنا، اکھ فنا۔ اگر أسۍ کٲنٛسہِ عام انسانس ونو، یعنی کہِ ییٚمِس نہٕ روحانیتٕچ خبر آسہِ کینٛہہ، اگر أسۍ أمِس ونو، "گژھ حج کر، مگر اتہِ دِ أکِس جانور سٕنٛز قۄربٲنی۔" لیکن اگر أسۍ وۄنۍ ونو صوٗفیس أکِس، أکِس کٲملس اگر أسۍ ونو، صوٗفی کٲملس اگر أسۍ ونو، اگر أسۍ أمِس کُن وٕچھو، صوٗفی کٲملس کُن، ہُہ گوٚو حجس، أمۍ دِژ اتہِ جانور سٕنٛز قۄربٲنی، لیکن صوٗفیس چھنہٕ جانور سٕنٛز قۄربٲنی دِنۍ کینٛہہ، کیازِ أمۍ چھِ دِژمٕژٕے گۄڈٕنیتھٕے نفسٕچ قۄربٲنی، أمۍ چھُ ژوٚٹمُت نفسِ امارہ۔ أمۍ سُنٛد نفسِ امارہ گوٚو پاک، أمۍ ژوٚٹ یہِ نفسِ امارہ۔ أمی اوس نا ووٚنمُت شمس صٲبن، "ژَٹ نفسس سٲری کلو، کھٹ کشف تہٕ کرامٲژٕے۔ شاہ سپدکھ بنکھ اہلو، دۄن لالن ہُمت قۭمتی۔" أمی اوس یہِ گۄڈٕنیتھٕے ووٚنمُت۔ بہرحال، أمۍ صوٗف ییٚلہِ نفسِ امارہ ژوٚٹ، أمِس منٛز پیوٚو تکبر پتھر، غمنڈ پتھر، خودی پتھر۔ أمۍ کٔرۍ یِم ژور جانور پاک، صاف۔ أمِس منٛز روٗد نہٕ وۄنۍ تکبر کینٛہہ، خودی کینٛہہ، غمنڈ کینٛہہ۔ اور یِہوٚے چھُ وۄنۍ ؤلین ہُنٛد مقامِ فنا چھُ یی آسان۔ صوٗفین ہُنٛد مقامِ فنا چھُ یی آسان۔ یہِ چھِ پٮ۪وان دِنۍ میانیو عزیٖزو پننِسٕے جسمس منٛز قۄربٲنی۔ یہِ چھُنہٕ جانور پٮ۪وان مارُن کینٛہہ۔ بہرحال میانیو عزیٖزو، ویٖڈیو گوٚو بوٚڑ پہن۔ یہِ گوٚو اکھ فنا۔ اور بیٛاکھ فنا گوٚو حضرت باقی باللہ علیہ رحمہ نِش آو شخص اکھ۔ یِمو کوٚر عرض، اَسہِ ؤنۍ تو فنا کیٛاہ گوٚو، بقا کیٛاہ گوٚو؟ أسۍ وَنو یہِ جلدی جلدی، کیٛازِکہِ ویٖڈیو گوٚو زیادٕ زیوٗٹھ۔ یہِ چھُ بیٛاکھ فنا۔ یِمو ووٚنُس صُبحَس وَنَے۔ صُبحَس ییٚلہِ گٔے، یِہُنٛد انتقالِ پُرملال اوس گوٚمُت۔ یِمو وٕچھ اَتہِ لُکھ۔ أمۍ کوٚر لُکن سوال کہِ، "ہے لُکو، تُہۍ کیٛازِ چھِو جمع؟" ووٚنہس، "حضرت باقی باللہ علیہ رحمہ کوٚر انتقالِ پُرملال۔" یِمو سوٗنٛچ کہِ، یِمو ووٚنُکھ وۄنۍ کہِ تُہۍ کیٛازِ چھِو انتظار کران؟ یِمو ووٚنُس، "باقی باللہ صٲبو چھُ اَسہِ وصیت کٔرمٕژ کہِ ییٚلہِ مےٚ اَصٕل پٲٹھۍ تیار کٔرِو، غسل وغیرہ دِیِو، تیار کٔرِو، گُرۍ سوارا یی نفر اکھ، یہِ پرنایہِ میون جنازٕ۔ اور یہِ شخص سوال کرن وول چھُ وۄنۍ سونٛچان کہِ یُس أمۍ سُنٛد جنازٕ پرنایہِ، یہِ آسہِ نہٕ عام نفر کینٛہہ، یہِ آسہِ تھدِ پایہِ بوٚڑ اکھ نفرا اکھ، وۄنۍ پرٛژھٕ بہٕ أمۍ سٕے یہِ سوال۔ بہرحال، یہِ آو، أمۍ پوٚر جنازٕ، وۄنۍ ییٚلہِ یہِ درٛاو، أمۍ ووٚنُس، لیکن یُس یہِ نفر اوس گُرۍ سوار، أمِس اوس نقاب دِتھ۔ ییٚلہِ وۄنۍ یہِ درٛاو، أمۍ کوٚرُس سوال، یِم سوال کرن وٲلۍ، یِم باقی باللہ صٲبن سوال اوس کوٚرمُت، یِمو ووٚنُس، اے، اَسہِ حض اوس باقی باللہ صٲبس سوال کوٚرمُت کہِ فنا کیٛاہ گوٚو، بقا کیٛاہ گوٚو؟ اور یِمو ووٚن کہِ صُبحس ییٖزِ، لیکن یِمو چھُ انتقالِ پُرملال کوٚرمُت۔ وۄنۍ ؤنۍتو تُہۍ اَسہِ فنا کیٛاہ گوٚو، بقا کیٛاہ گوٚو؟ یِمو ییٚلہِ پننہِ چہرے مُبارکہِ پٮ۪ٹھ یہِ نقاب تھوٚد تُل، یِم ٲسۍ یِمے حضرت باقی باللہ علیہ رحمہ۔ یِمو باقی باللہ صٲبو فرمووُس کہِ یہِ بہٕ وٕنکٮ۪ن چھُس، یہِ وٕنکٮ۪ن چھُ حالس منٛز، یہِ گوٚو بقا۔ اور یُس یہِ وٕنکٮ۪ن یہِ میون جنازٕ چھُ، یہِ گوٚو فنا۔ بہرحال میانیو عزیزو، مےٚ ووٚن گۄڈٕنیتھٕے کہِ فناہس چھِ قٕسم۔ ہُہ اوس اکھ فنا، یہِ مےٚ عرض کوٚر، یہِ چھُ بیٛاکھ فنا۔ بہرحال ویٖڈیو گوٚو زیادٕ بوٚڑ، دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔